ختمِ رسل خاکِ درِ سرِ اولیاء، سیدِ عالم، صدرِ عالمین، جاء إلینا۔ پٔرِو سٲری۔ عن جابر بن عبد الله رضي الله تعالى عنهما قال، قال رسول الله صلى الله عليه وآله وأصحابه أجمعين، من أعطي عطاء فوجد فليجز به۔ یس أکِس، یس أکِس ہدیہِ یِیہِ، ہدیہِ دِنہٕ، دِنہٕ، اگر تٔمِس پزِ دیُن اورٕ تہِ ہدیہِ۔ وارٕ بوٗزِو، تٔمِس پزِ دیُن۔ اورٕ تہِ۔ فإن لم يجد فليثن به۔ اگر نہٕ تٔمِس وۄنۍ رٹن وٲلِس یورٕ آسہِ گُنجٲیِش، ہٮ۪کتھ آسٮ۪س کینٛہہ دِنس سُمب، تیٚلہِ کرِ سُہ أمِس دُعا، تیٚلہِ کرِ سُہ أمِس دُعا۔ أمۍ سٕنٛز تعریٖف کرِ۔ یہِ کوتاہ رُت چھےٚ، یہِ کۭژاہ رٕژ زنانہٕ چھےٚ۔ تگان چھُ بوزُن؟ يثني به، أثنى يثني گوٚو مدح خوٲنی کرٕنۍ، سراہنا، حوصلہٕ افزٲیی، ایپریسیشنٕکۍ الفاظ دِیَس۔ مگر تیٚلہِ ییٚلہِ نہٕ أمِس یورٕ کِہیٖنۍ آسہِ۔ کران اعلان حضرت محمد مصطفیٰ۔ یِہوٚے مہرِنہِ آیہِ، یِہوٚے بیٖٹھ گۄڈٕنیُک دۄہ مسندس پٮ۪ٹھ۔ اَمہِ کوٚڑ ہدیہ، فرماوان رسول رحمت صلی اللہ علیہ وسلم۔ ہدیہ یُس دی، اَمہِ کوٚڑ ہدیہ، تۄہہِ تھوٚوُس ناو، یہِ گٔے ہشہِ کٔٹ، سُہ گوٚو الگ، أمِس چھُنہٕ اَتھ سۭتۍ غرض۔ اَمہِ کوٚڑ ہدیہ، گۄڈٕنیُک مُلاقات چھُ أمِس ہشہِ سۭتۍ۔ ؤنِو حض؟ کٲشِر چھِو بوزان؟ گۄڈٕنیُک مُلاقات چھُ أمِس، أمۍ دیُت اَمہِ ساتہٕ أمِس ہدیہ۔ ہُمِس حض ہٮ۪کتھ۔ نبی چھُس فرماوان، فوجد فليجز به۔ أمۍ دیُتُے ژےٚ ہدیہ، چھیو ہٮ۪کتھ، ژٕ تہِ دِس، ہۄتہِ کڑان۔ ژےٚ تھوٚوتھس ناو، یہِ گٔے ہش، یہِ گٔے مۄہر تُلوٕنۍ۔ مےٚ چھُنہٕ تَتھ سۭتۍ غرض۔ أمۍ تہِ دیُت۔ أتھۍ کوٚر مرحبا حضرت رسول خدا۔ گۄڈٕنیُک مُلاقات چھُ یِمن دۄن، محبتُک مُلاقات۔ اعلان کران حضرت نبی برحق، تهادوا تحابوا۔ ہدیہِ دِیِو، محبت بڑیو پانہٕ ؤنۍ، شفقت بڑیو پانہٕ ؤنۍ۔ أمۍ کیٛاہ گۄناہ کوٚر؟ ہُمِس چھُ ناخواندس ونان، ہشہِ کٔٹ چھا قرآن؟ دپی نہ۔ مۄہر تُلوٕنۍ دِوان، یہِ چھا قرآن؟ نہ، یہِ چھُ بدعت رسم۔ اے، رسم نہیں ہے، یہِ چھُ سُنت، رسول خدا سُنٛد طریٖقہٕ صلی اللہ علیہ وسلم۔ بوز، اوٚتام بوٗزُتھ جابر بن عبداللہ، وۄنۍ بوز ام المؤمنین حضرت عائشہ صدیقہ۔ ؤنِو، عن عائشة الصديقة رضي الله تعالى عنها عن النبي صلى الله عليه وعلى آله كان يقبل الهدية ويثيب عليها۔ ییٚلہِ نبی صٲبن فرموو، ہدیہ دِیِو، محبت بڑیو، پتہٕ ٲسۍ پانہٕ تہِ عمل کران۔ عائشہ فرماوان، كان رسول الله صلى الله عليه وسلم يقبل الهدية، ہدیہ ٲسۍ قبول کران۔ ؤنِو، ہدیہ ٲسۍ، ويثيب عليها، امہِ پتہٕ ٲسۍ تس دِوان یورٕ تہِ ہدیہ۔ یِہوٚے چھُ امیُک نتیٖجہٕ، گۄڈٕنیُک مُلاقات یُس گژھان چھُ ہشہِ نۄشن۔ گۄڈٕنیُک مُلاقات، مہرِنۍ چھِ اَتہِ یِوان، آسٮ۪س ییٚلہِ آسٮ۪س، ضروٗری چھُنہٕ کینٛہہ، یہِ چھُنہٕ سُنت مؤکدہ کینٛہہ۔ اگر نہٕ یہِ کَرِ، یِم معاملات کَرِ ہَش تہٕ نۄش گَرَس منٛز، گۄناہہِ کبیٖرن کیٛاہ، گۄناہہِ صغیٖرن کیٛاہ، کُنہِ گژھِ نہٕ گِرفتار۔ گۄناہہِ صغیٖرن گۄناہن گِرفتار گژھِ نہٕ کینٛہہ۔ مگر رسول خداے صلی اللہ علیہ وسلم سُنٛد فرمان چھُ یہِ کہِ ییٚمِس ہدیہ یی دِنہٕ، سُہ دِیِو یورٕ تہِ ہدیہ۔ وۄنۍ کیٛاہ چھِ فرماوان؟ عائشہ فرماوان، يقبل الهدية ويثيب عليها۔ ہدیہ ٲسۍ نبی صٲب رٹان تہٕ یورٕ تہِ ٲسۍ دِوان۔ اتھ بدلہٕ ٲسۍ یورٕ تہِ دِوان۔ تہِ بوٗزِو جابر بن عبداللہ سُنٛد حدیث مبارک۔ ہاں؟ کیٛاہ ییٚمہِ ساتہٕ کانٛہہ ہدیہ دِیو، تَمہِ سۭتۍ کوٗشِش کٔرِو تٔمِس یورٕ دِنٕچ۔ وۄنۍ اگر گۄڈٕنِچ پھِرِ آیہِ مہرِنۍ بیٖٹھ مسندس پٮ۪ٹھ، أمِس چھُ گۄڈٕنیُک مُلاقات أمِس ماجہِ سۭتۍ، موج بنن واجِنۍ ہش ساس، أمِس سۭتۍ مُلاقات، أمۍ دیُت أمِس ہدیہ۔ ہُمِس سۭتۍ چھُ نۄشہِ سۭتۍ گۄڈٕنیُک مُلاقات، أمۍ تہِ دیُت ہدیہ۔ کون سا گناہ ہے؟ رسم نہ چھُنہٕ، یہ رسم نہیں ہے، یہ سنت محمد مصطفیٰ صلی اللہ علیہ وسلم ہے۔ ونان چھُ ہشہِ کٔٹ تہٕ ہُہ چھُ ونان مۄہر تُلوٕنۍ۔ یہِ گژھِ زانُن، یہِ چھُ رسول خداے سُنٛد حُکم۔ کیٛاہ؟ پانہٕ ؤنۍ تُثیب، اگر أمِس دِیِو، تُثیب علیہا، أمِس دِیِو یورٕ تہِ ہدیہ، اورٕ تہِ رٔٹِو ہدیہ۔ اَمہِ سۭتۍ چھُ محبت بڑان۔ اکھ گوٚو ہِبہٕ، بیٛاکھ گوٚو عطیہ، بیٛاکھ گوٚو ہدیہ۔ ہِبہٕ عطیہ چھُنہٕ کانٛہہ، سُہ چھُ الگ مضموٗن۔ یُس یہِ ہدیہ چھُ، لفظ چھُ رسول اللہ صلی اللہ علیہ وسلمن فرمومُت ہدیہ دِنُک۔ یُس ہدیہ دِیو، کوٗشِش کٔرِو یورٕ تہِ دِنُک، کوٗشِش کٔرِو۔ اوے آو انس ابن مالک رضی اللہ تعالیٰ عنہ، یِہوے آو ماچھ ہٮ۪تھ، نبی صٲبن پھِر سُہ بانس منٛز، امہِ پتہٕ دیُتنس یورٕ تہِ۔ یہِ اوس طریٖقہٕ۔ غرض کہِ مسلہٕ چھُ ہُہ، یُس یہِ اتھ ونان چھُ، یتھ کٔمۍ تام اوس ناخواندن ووٚنمُت، دوٚپمُت اوسُس، کیٛاہ حض ہشہِ کٲنٛٹھ، کیٛاہ حض مۄہر دیُن، سُہ چھُ بدعت، یہِ ہسا چھُ رسم۔ خبردار روٗزِو، یہِ چھُ سنت مطہرہ، یہِ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد حُکم۔ اگر نہٕ آسہِ، ضروٗری چھُنہٕ۔